السلام علیکم، میرا نام شاہ زیب ہے اور آج میں قزاقستان کی شمکینت سٹی میں، کیونکہ مجھے فیئر اینڈ لولی لگانی بھول گئی تھی، تو میں نے بریک فاسٹ میں دو لٔر کھائے ہیں، سوچا اس سے میرا چہرہ صاف ہوگا۔ عیٖز دۄہ صُبحٲے چیٚیَن ڈۄن ژھاوٕلۍ دۄد تہٕ گوٚو ژھاوٕلِس سٕنٛدِ پٲٹھۍ یَلہٕ۔ اگر وۄنۍ کانٛہہ کُنہِ جایہِ تھپھ دِس، پتہٕ ترٛاونَس کۄرمہ بدلہٕ اَلہٕ ووٚن۔ مےٚ دوٚپ، اگر یہِ ژھاوُل یَلہٕ گوٚو، یہِ مۄکلایہِ سٲری مٮ۪وٕ کھٮ۪تھ، تہٕ اس لیے مۄکلٲو مےٚ ژوٗنٛٹھ گۄڈٕنٮ۪تھٕے کھٮ۪تھ۔ کٔتِج ماسہِ ووٚن، ہٮ۪س تھٲیزیو ریڈَس منٛز، ووٚنُکھ، خبر کٔمۍ چھُ گوٚمُت ژھاوُل یَلہٕ، سُہ چھُ یَکھنہِ دیٖگچَن زاگان۔ ہِلال ژٕ چھُ شاید آز گژھُن ہووُر عیٖد سالَس، سُہ چھُ خۄش، سُہ چھُ تَوَے أکسٕے زنٛگہِ پٮ۪ٹھ نَژان۔ ییٚمِس چھُ اوسمُت پُجَس فون کَرُن، أمِس چھُ گوٚمُت غلطی سان کۄکَر وٲلِس، وۄنۍ گژھِ سُہ کَٹھ کۄکَر وٲلِسٕے مارُن۔ سُہ ژھاوُل چھُ ییٚکیٛاہ گَرِ، دِیِو کِچنَس منٛز نظر، سٲری یَکھنہِ دیٖگچہِ چھا کِنہٕ پَکنووُکھ۔ ہَتَے مےٚ تہِ فون، مےٚ اوس دفتر چہِ میڈمہِ عیٖد مُبارک کَرُن۔ اَدٕ تٔمِس کیٛاہ کَرُن چٲنِس عیٖد مُبارکَس؟ تٔمِس چھُنا پَنُن خانٛدار۔ پَتہٕ کَرِ ٹاٹا، گۄڈٕنٮ۪تھ کَرِ گَرِکٮ۪ن فون، یَکھنہِ دیٖگچہِ بَچٲوو کِنہٕ سُہ پَکنووُم۔ ییٚمۍ چھِ گَرِ ترٛاموٗ پَلیٹَن سٲرٕے کَلٲے تُجمٕژ تہٕ سۄے گٔنٛڈمٕژ پنٛنِس کَلَس۔ مےٚ دوٚپ، ییٖتِس کالَس پٔتۍ کِنۍ ہا ژھاوُل جمع تھی، بہٕ بَرے پانَس کیلہٕ یٔڈ، خبر پَتہٕ روزِ ہا کینٛہہ کِنہٕ کِہیٖنۍ۔ بہٕ تہِ وَنان، یَتھ رٮ۪تَس کیٛازِ گٔے کیلہٕ شاٹیج؟ کیلَن چھِ ٲسمٕژ چَلان رِپروڈَکشَن، تمام کیلہٕ بَچہٕ چھِ زٲمٕتۍ۔ ہو، وایلڈ لایف والٮ۪ن کٔرِو فون، دٔپِو کیلہٕ باغَس منٛز ژاوُ ژھاوُل، سُہ کٔرِو ریسکیوٗ۔ ژےٚ کیٛاہ لَگَس یِمٕے سَبٕز کیلہٕ، اَکھ ژَلی ژےٚ یٔڈ دۄد، بیٚیہِ کَلَس مَس واپَس۔ یِم کیلہٕ آسان وَنان، تیوٗت کیٛاہ اوس یہِ یَتھ کیلہٕ باغَس منٛز کوٹ پینٹ لٲگِتھ۔ ان کے کیلے لیکن بہت چھوٹے ہوتے ہیں، جلدی ختم ہوتے ہیں، ہمارے بڑے اور ٹیسٹی ہوتے ہیں۔ شُکُر خۄدایَس کُن، یِم لایف ورلڈ وٲلۍ آے جلدی ٹایمَس پٮ۪ٹھ تہٕ کَڑٮ۪کھ یِم کیلہٕ نٮ۪بر، نَتہٕ آسن تِم ژھاوٕلۍ یِمَن ٹہس نہس کوٚرمُت۔ اَمہِ کھۄتہٕ دِیِو یِتھ پٲٹھۍ عیٖد سلام، یِتھ پٲٹھۍ یِم لَوا ژۄچہِ چھِ بٲگراوان۔ اَدٕ تَمہِ موٗجوٗب سا ہیٚکہِ مےٚ برونٛہہ کَنہِ بِہِتھ۔ مےٚ دوٚپ، یہِ آسہِ وایلڈ لایف والیو پانَس سۭتۍ پَکنومُت۔ ژےٚ توٚگُے نہٕ پانَس ژوٚپ کَڑُن، مےٚ کُس کَتھ چھَکھ وۄنۍ وٕچھان؟ پَتہٕ پٮ۪ٹھٕ چھُ یہِ ژھاوُل برونٛہہ کَنہِ بِہِتھ۔ آریو ماریو ٹاریو ٹِچ، تھۄکہٕ ژٲر مٔنٛزِم یور کوٚر نا مےٚ ٹِچ ٹِچ۔ پرٛایویٹ سکوٗل گٔے نا شامتَس بنٛد، تمام اِنگلِش میڈمَن چھُ آمٕژ فوٹو تُلنہِ۔ ییٚمۍ چھُ اوسمُت گَرِ کالہٕ ووٚنمُت، بہٕ گژھو پَگاہ پامپور تِلہٕ گۄگلَس منٛز فوٹو تُلنہِ۔ اَدٕ چھُکھ صُبحٲے سَکلی مَرٕژ بنٛد تھوٚمُت کٔرِتھ۔ ییٚمِس آسان گَرِکۍ ہالَس منٛز شۄنٛگناوان۔ اَہَن، یہِ کَتہِ واتہِ کَمرَس منٛز؟ سُہ مکانٕے ؤسِتھ۔ پنچھی بنو اڑتی پھروں مست گگن میں، آج میں آزاد ہوں دنیا کے پنک ڈریس میں۔ پَتہٕ دیُن مَستَس پھَش، نقلی گُٹھا کَڑی پٔتۍ کِنۍ لَتھ، کاندٕر دُکانَس منٛز واتَکھ ژِنہِ بَنی۔ اوہو، کُس مَزٕ مُفتُک کھیوٚن چیوٚن۔ پٮ۪ٹھٕ ترٛٲو مےٚ یِمو خبر کیٛاہ نیوٗل گَبہٕ نٲلۍ۔ کم سے کم کٔڑۍ زِ ہا یہِ کَلٲے نٮ۪برٕے کَلہٕ منٛز، یہِ گژھِ جوٗس گِلاس منٛز، پَتہٕ بَنہِ اَتھ کھاے۔ ہَتے بَری مِٹھاے ڈَبہٕ چَندَس، ہَتے ہُہ چھِ ویٖڈیو تُلان، تھَیہِ پَتھر کیٛاہ گوٚو۔ ییٚمۍ سٕنٛدِ یٔڈ آسہِ وَنان، بہٕ کَتھ ترٛاونَس لٔجِس، أمۍ چھِ کھٲجمٕژ آسمانَس پٮ۪ٹھ، چھُس خبر کیٛاہ اِنسٹاگرٛام بَنیومُت۔ مےٚ باسان، یِمو چھِ لیڈَن تہٕ گازرٮ۪ن اِزبَن زولمُت، کِنہٕ یہِ چھُ کھیوٚن دوٚدمُت، تٔتھۍ چھُ وۄنۍ دُہ وۄتھان۔ ایپل والٮ۪و پَزِ وۄنۍ فونَس یٔڈ تہٕ چونٛٹھ تھاوُن، اَما اَتھ کیمراہَس آسان بۄچھِ لَگان۔ ییٖتِس کالَس اِنسان بۄچھِ سۭتۍ مَرِ، ژٕ اَن کِچنہٕ منٛز گیس چوٗلہٕ تہٕ ماچِس، تَتھ تہِ تُل ویٖڈیو، تِم گژھنَے خۄش۔ بہٕ چھُس وَنان، میٛٲنۍ یٔڈ کۭژاہ دۄیہِ خٲر ٲس مےٚ کَران۔ بُتھ چھُ منٛدچھان، مگر یٔڈ چھَم آرام کَران۔ ژھاوُل چیوٚو صُبحٲے پَگاہ جوٗس، بہٕ چھُس تمام ہمساین وَنان، باتھ روٗم تھٲیزیو بنٛد، نَتہٕ ژٔلِو دارِ کِنۍ۔ ہَتے ہُہ چھُ ویٖڈیو تُلان، یہِ نہ وۄنۍ یِکوَٹَے سورُے بَرَکھ ٲسَس کھے اوٚڑُے اوٚڑُے چمچہٕ۔ ہے، یہِ چھے کھٔنۍ رُمال، یہِ تھاو تۄہہِ پَتھر گۄڈٕنٮ۪تھ، پَتہٕ کَر دِتَے پانَس ڈُلۍ گٔنٛڈ۔ تمام تِمَن ٹاٹا گاڑٮ۪ن باسان چھِ آسان یِتھَے پٲٹھۍ تِم مالہٕ ترٛٲیِتھ برونٛہہ کَنہِ۔ عمر حظ چھُم بوے، اَنظر حظ چھُ محلَس بٲگراوان کَٹہٕ پَچہِ۔ وَلہ لَگہِ ہا اَن اَکھ یوکُن، یا تہِ گژھِ وۄنۍ کَٹھ اَمہِ پَلیٹہِ پٮ۪ٹھ زِندٕ گژھُن، پَتہٕ دِیِو سارنٕے اَکہِ اَکہِ ٹھوٚل، أتی تَرِہو فِکرِ۔ دوٚپُکھ، سٲری کھٮ۪مو یِکوَٹَے، پَتہٕ وٕچھو کٔمِس پیٚیہِ گۄڈٕنٮ۪تھ واش روٗم گژھُن۔ تَے واے، وَتے واے، رِندانے وٲے، گِنٛدانے وٲے، اَمارے چانے رِندانے وٲے، تَے گیٚوِ سٲری۔ وۄنۍ یِمَن نہٕ کوک زیادٕ چَکھ، پَتہٕ چھِ یی گژھان، وۄنۍ یٔڈ منٛز کَرناوان کوک أمِس اورٕ یورٕ۔ ییٚمِس چھِ کَلَس پٮ۪ٹھ یِہوٚے مۄہر کۄکُر، بہٕ چھُس کَم کھوژان أمِس، وۄنۍ دِژٕن اَتہِ دِگا وِگا مےٚ۔ ہے، یہِ روٚٹُکھ ناٹہِ پھوٚل ژوٗر کَران کَران، مےٚ بٔرمٕژ تمام کۄکَر سِنہٕ چَندَس منٛز۔ ہَتا رفیٖقَن وۄنۍ ییٚتہِ لٲگِو کینٛہہ کھیوٚن چیوٚن، ییٚتہِ چھُنہٕ پٮ۪ٹھٕ واش روٗم کِہیٖنۍ۔ وَلہٕ تَے بیٚہہ تَے وۄنۍ پَتھر، بہٕ نہ ہٮ۪کہٕ نہٕ یِم ٲلوٕ کھٮ۪تھ، پٮ۪ٹھٕ چھِکھ یِمَن خبر کیٛاہ مَلایہِ کُلفی ترٛٲومٕژ۔ یہِ نہ وۄنۍ جہازَس منٛز تہِ کوک چیٚکہِ، پٮ۪ٹھٕ لَگَکھ تَتہِ ڈِسکو کَرُن، سُہ پیٚیہِ پَتہٕ جہازَے پَتھر خبر کٔمِس کٲنی پٮ۪ٹھ۔ تِم آسَن